سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔ آ، نِکا۔ آ، کیٛاہ، کاکا؟ آ، صحیح، یوٗرۍ تو۔ آ، وَن کیٛاہ؟ ژٕ کر کٲم تہٕ یہِ چھُ مےٚ زیُن ویُن تھوٚومُت ییٚتہِ کٔڑِتھ تہٕ بیٚیہِ چھُ ہوٚتُے تہٕ یہِ واتناو گرٕ۔ ہتو ژےٚ کوٚرُتھ وُمبرِ فان پانس ییٚتہِ جنگلس منٛز۔ گرٕ نہ چھُے توٚملہٕ وایی نہ چھُے، نہ چھُے چاے، نہ چھُے کینٛہہ، پونٛسا وونٛسا تہِ چھُنہٕ کینٛہہ۔ او گوٚبریا، سُہ چھُ چوڑ۔ مےٚ کیٛاہ کرو، مےٚ چھا پوٚرُے لِکھا چھُنہٕ، بہٕ چھُنہٕ کِہیٖنۍ۔ میون کٲم چھُ جنگلُک زیُن ویُن کَرُن تہٕ ہورٕ یورٕ پنٕنۍ گرُک گُزارٕ۔ پونٛسا اَن کُنہِ جایہِ، بیمارس چھِ پٮ۪وان، کینٛہہ چھِ گژھان، ییٚتہِ نہ چھِ گرٕ کِہیٖنۍ۔ تو بہٕ کرو کٲم اکھ چیٖز۔ بہٕ وَسو ہُہ سُہ کشمیٖری کاکا چھُنہ سُہ دوس مےٚ۔ اچھا، سُہ دوستا کشمیٖری کاکا۔ بہٕ گژھو تٔمِس تہٕ بہٕ بناوو تٔمِس ہورٕ یورٕ کینٛہہ فُدٕ فادٕ تہٕ بہٕ ہٮ۪مو تٔمِس پونٛسہٕ۔ اَوا، ہےٚ ژٕ تَمسٕے۔ ٹھیٖک چھا؟ آ۔ سُہ تُلہِ یہِ زیُن تہٕ سُہ واتناو زِ گرٕ۔ کینٛہہ چھُنہٕ پرواے۔ تہٕ بہٕ نیرو، ہاں؟ آ، رَٹھ ژٕ مےٚ گژھ نا جُلہٕ۔ تورٕ تہٕ بہٕ گژھو، ہاں؟ اَدٕ سا تہٕ بیٚیہِ چھُ خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ کاکا، ژٕ چھا ٹھیٖک؟ آ، لگے ٹھیٖک، ژٕ چھکھا ٹھیٖک؟ گرِ چھا سٲری ٹھیٖک؟ بچہٕ وچہٕ چھا ٹھیٖک؟ دُعا، دُعا۔ بیٚیہِ ژٕ کِتھ کٔنۍ لوٚگمُت یُکُن؟ آ، میانہِ خۄدایا، أمِس کٲشرِس کاکس گوٚژھ کینٛہہ اِنصافا گژھُن۔ یہِ گوٚژھ مےٚ رۄپیہِ 5-7 ساس دِنۍ وۄزُم۔ ژٕ کیٛاہ سونٛچان یہِ پانسٕے سۭتۍ؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، مےٚ چھُ گرِ تھوڑا پرابلم اوس تہٕ بہٕ چھُس بدلن خیالن منٛز، سُہ کیٛاہ وَنو بہٕ کاکا؟ تہٕ جو تَتھ آرو باب نی چھُ میون مول۔ تہٕ کاکا تہٕ میون مول اوس تٔمۍ بچپنُک یار اوس، با خدا۔ تٔمۍ اوس نہٕ أکِس اکھ ورٲے روزان کینٛہہ۔ کانٛہہ حاجت لگی، اَسہِ لگی تہٕ تِم اوس نِوان تُہُنٛدُے گرِ۔ تہٕ تۄہہِ لگے تہٕ تِم اوس سانہِ ہو رازما، مکائی، ہو یہِ تِمن لگے ضروٗرت۔ تہٕ اَز مےٚ بڑٕ ضروٗرت، مےٚ رۄپیہِ 5000 چھِ مےٚ ضروٗرت۔ تو خۄداے لگو تہٕ مےٚ دِتہِ رۄپیہِ 5000۔ بہٕ دِمو ژےٚ کٲلۍ کٮ۪تھٕے دِمو واپس یہِ۔ یہِ نہٕ کھیٚیہِ ہم، بہٕ چھُسے گرِ۔ میں نے کھاتا نہیں کھاتا، تم خان کا دل نہیں دیکھا، ژےٚ چھُنہٕ خان سُنٛد دِلٕے وُچھمُت۔ میون دِل چھُ مطلب، بہٕ کَتہِ اوسُے ڈاکٹر، بہٕ کَتہِ وُچھٕ ہا چون دِل؟ او، مےٚ سۭتۍ۔ او، سُہ گوٚو، او، تُہُنٛد کَتھ چھِ ترٛاوان مےٚ سۭتۍ؟ او، یا مےٚ چھِ پونٛسٕے ضروٗرت، مےٚ چھِ تو خانہ پونٛسَے دِمَے، بہٕ چھُس تھاوان ٹوپہِ منٛز، یہِ چھُ مےٚ خزان۔ او، سُہ چھُ بلاے۔ یہِ چھے چیک۔ یہِ تہِ کٔڑۍ زِ۔ یو چیک شیک بہٕ کرو نہٕ کینٛہہ، مےٚ چھِ پونٛسہٕ، نقد پونٛسہٕ تو چھِ مےٚ نقد ضروٗرت۔ تہِ حظ دِتی ژےٚ یہِ کیٛاہ رَٹھ۔ کر چھِ ہوا، گۄڈٕ دِمَے ہوا دَکہٕ اکھ۔ مےٚ چھُنہٕ پانَس یِم یِوان مٕژراونہٕ۔ یہِ چھُے وۄنۍ ہوا چھُ یِوان، وٕچھ ہوا کیٛاہ چھُ یِوان۔ تہٕ وۄنۍ دِ، کٲڑ یِنو پھٕٹی رَٹھ، تھاو چَندَس۔ او کاکا، سُہ چھُ أمیٖر اِنسان، با خۄدا۔ أمیٖر نہ، اَز چھُ مےٚ دِل بوٚڑ۔ سُہ دِمو بہٕ واپس، سُہ یِمو تمبر کِہیٖنۍ تہٕ بہٕ دِمو نا سُہ، بہٕ کھیمو نہٕ کٲنٛسہِ، مےٚ چھِنہٕ آز تام کٲنٛسہِ 10 رۄپیہِ کھیوٚمُت تہٕ بہٕ دِمو سُہ واپس۔ یہِ تہِ نہٕ کھیٚیَکھ تہٕ مےٚ پیٚیہِ پَتہٕ تاوَن، مےٚ پیٚیہِ گَرٕ یُن۔ آ، سُہ وٕچھ پَتہٕ تِم آسہِ سا کَتہِ تہٕ کُس خان دی سُہ واپس۔ اچھا، یہِ وَن تَم بَتہٕ پھوٚلہ چھُتھا کھیوٚمُت؟ او کاکا، کِتھ کھیوٚمو بَتہٕ؟ او، بہٕ کَتھ کھیوٚمو بَتہٕ؟ بہٕ پہاڑو پٮ۪ٹھ ووت تہٕ بَتہٕ کَتھ کھیوٚمو بہٕ؟ ژےٚ پَے چھُے۔ بیٚہہ اَنٛدَس کُن، بیٚہہ۔ ہَتا نِکاح تَلہ اَتہِ کَر بَتہٕ پھوٚل۔ او با خۄدا، سُہ چھُ خۄدایَن کوٚرمُت بَڑٕ نیک اِنسان۔ ہے، سا، ہے۔ مےٚ چھِ پَے۔ تَوٕ موٗجوٗبَن بہٕ سا سیوٚد مونُن تہٕ مےٚ اوس دوستان۔ کھےٚ لَگَے بَتہٕ پھوٚل۔ او، سی خۄداے صحت ہو۔ ہتو، بسم اللہ پوٚرتھا؟ او، کیٛاہ بسم اللہ پَرو تہٕ؟ یو، بَتہٕ کَم مےٚ تہٕ بہٕ کیٛاہ بسم اللہ پَرو، ہو؟ اَتھ چھٔلۍ زِ ہا توتہِ۔ او، ییٚلہِ چھِ بَتَے کَم تہٕ بسم اللہ بِچور کیٛاہ کَرِ یَتھ؟ وۄنۍ نِمَس سٹورَس پٮ۪ٹھٕے، تَتی لاگو تِمَن چوٗلہٕ۔ او، چوٗلہٕ لاگو وۄنۍ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔ السلام علیکم۔ وعلیکم السلام۔ ہتو، ژٕ کوٚت درٛامُت؟ ہے، ٹھیٖک۔ ہتو، یہِ شمشیر خان چھُنا؟ اہن۔ تو تٔمۍ نِیے تِم پونٛسہٕ وۄزُم۔ ہاں؟ تٔمۍ ژونُس بہٕ ژٕکٕٹۍ۔ ہتو، کٔمِس ہا چھِ ژےٚ پونٛسہٕ دِتمٕتۍ وۄزُم یارٕ؟ ہتو، وۄنۍ کیٛاہ کرٕ ہا؟ تَمہِ دۄہ آو، مےٚ کَتہِ ٲس پَتہ یہِ چھُ یُتھ۔ وۄنۍ چھا ژےٚ توٗرۍ گژھُن شمشیر خان؟ اَدٕ کیٛاہ، مےٚ ما چھُ وۄنۍ مکانو چھُ یہِ کیٛاہ؟ یِہوٚے چھُ سُہ مکان؟ آ، یَپٲرۍ کَتہِ چھُے سُہ وَسان؟ سُہ چھُے آز ہُپٲرۍ وَتھ بدلٲومٕژ۔ او، تَمہِ دۄہ دوٚپُن دِمَے ہتو، مےٚ ٲسا پَے۔ وۄنۍ کر کٲم، وۄنۍ آسہِ روسَے گرٕ، کَتھ کٔرۍ زِ نہٕ کینٛہہ۔ اَوا، وۄنۍ گری پھسیا وٕنکٮ۪ن؟ أنٛدرٕ کَنٕے آسہِ۔ اَتی لاگَس ۂچِڑ، دِمَس ۂچِڑ۔ تُل، نیر گژھ۔ آز کیٛاہ پھسیوکھ، آز ترٛاوَتھ نہٕ کینٛہہ۔ او، کیٛاہ دٔلیٖل ہو؟ پونٛسہٕ کَر، کیٛاہ دٔلیٖل؟ او، کٔمۍ پونٛسہٕ ہو؟ او، رۄپیَس 500 چھِ نِمٕتۍ مےٚ أچھَن برونٛٹھ کَنہِ۔ او، بیٚیہِ چھُکھ وَنان کِتھۍ پونٛسہٕ ژھٕنٲوی کَرٲوتی۔ او، سُہ کَس چھِ؟ او، سُہ مہٕ لاگ لڑایہِ پڑایہِ مےٚ کینٛہہ، مےٚ زان نہٕ سُہ کینٛہہ۔ او، بہٕ نہ چھُس یہِ زانان مانان ماران۔ او، باخُدا، ژےٚ چھِ شامت آمُت۔ او، سُہ وقت چھَتھ بدلٲومٕژ میٛانہِ موٗجوٗب، بہٕ کَرَے ٹُکرٕ۔ او، سُہ زان نہٕ مےٚ کینٛہہ۔ او، کیٛاہ اَتہِ کیٛاہ زان؟ کاکا۔ او، تُل تھوڑا یہِ تہِ۔ او، سُہ نہ، سُہ کیٛاہ ژےٚ مےٚ سیٚتٕے تہٕ۔ اَڑے، ژٕ وَنان مےٚ پوٚژھ، پوٚژھ۔ ژٕ چھُکھ میٛانہِ گَرِ منٛز ناے لاگان۔ کاکا، پھلہٕ کر سا۔ خدایا، نو، یے گوٚو نار۔ اکھ دارٮ۪م پونٛسہٕ، بیٚیہِ کوٚرنم سُہ چام، مےٚ دوٚپ زنٛگ ژٔٹٕن، آ، زنٛگ پیٚیہِ أتھۍ۔ ہٲے، نو، یِم گٔے پٔزۍ پٲٹھۍ چھُ ووٚنمُت پرٛانیو، یہِ خان یار گوٚو کایِج نار۔ پٔزۍ پٲٹھۍ، أمے مےٚ ٹٮ۪مپر ٹھُچاے، أمے مےٚ شمشیر دِژاے دٲرِتھ زنٛگہِ۔ میانہِ خدایا، مےٚ گوٚژھ نہٕ یہِ کٲشِر کاکا کُنہِ وٕچھُن تہٕ سُہ ترٛایہِ نہٕ مےٚ یَلہٕ کینٛہہ، سُہ کَرِ مےٚ پھل۔ السلام علیکم۔ او کاکا۔ ٹھیٖک۔ پَکھ لگے، ژےٚ کَرے بہٕ پھل آز۔ نصیبا بھی کے رنگ لایا، مینوں کت لا کے پھسایا۔ تو پَکھ تہٕ ریکارڈ وَن نا۔ اَہَن حظ۔ آز نا چھُ تھاوَتھ نہٕ۔ ارے تھارو گیو، مارو، مارو گیو، تھارو ہو، مےٚ کتھ مُصیبتس لوگ ژےٚ پروردگارو۔ تو پکھ تو۔ او، تُہۍ مےٚ نا معاف او، نِکا تَلہ اَتٮ۪ن لیٚتٕر۔ او، تَلو جلدی نیر، أمِس اوس تَتہِ آلو دِنَے، تَتہِ ٲسۍ 14 درٛامی۔ رَٹ، رَٹ، رَٹ۔ ژےٚ لگان ٹایم۔ دفعہ گژھِ۔ أمِس بناو بہٕ کلمہٕ آز، کلمہٕ۔ ژٕ روکھ بہٕ۔ او، نہیں، مےٚ نا، ژٕ دِ مےٚ معافی، بہٕ وَنہٕ سۄ دٔلیٖل کیٛاہ گوٚو تہٕ مےٚ پونٛسہٕ کیٛازِ دیُت نہٕ ژےٚ؟ بہٕ وَنو سُہ۔ چلو وَن۔ او، سُہ مےٚ کیٛاہ؟ تو پتھر نا دِمے بہٕ بیٚہن کھڑا وۄنۍ۔ او کاکا، مےٚ تاوَن پیوٚو، او، بہٕ کیٛاہ وَنو ژےٚ، او، مےٚ گوٚو مول بیمار، او، بہٕ لوٚگُس، او، ہسپتال تام نہٕ بہٕ لوٚگُس۔ کھانا وَدُن مےٚ ہا، وَدُن مےٚ ہا۔ یِم مےٚ رۄپیَس 200 ژٕ بیٚیہِ، وۄنۍ گوٚو وَدُن مےٚ ہا۔ او، مےٚ دِمو ژےٚ، اکھ اکھ پونٛسہٕ دِمو ژےٚ واپس۔ ژٕ نہِ رۄپیَس 200 بیٚیہِ، ژٕ نہِ رۄپیَس 200 بیٚیہِ، وۄنۍ گوٚو وَدُن مےٚ ہا۔ مےٚ چھُنہٕ وَدُن گژھان برداش، مےٚ نَے ٲس پَیی۔ او، صحیح، صحیح۔ باخدا، سُہ چھُ تیُتھ اَصٕل مۄہنیو چھُ۔ مگر مےٚ دِ، ژٕ لارٮ۪کھ نا مَکھ کھٮ۪تھ تٔمی۔ ژٕ لارٮ۪کھ نا مَکھ کھٮ۪تھ تٔمی کوٚر مےٚ اوس سُہ جان پان اوس سُہ تہٕ سُہ چھُ پَے، سُہ چھُ باخۄدا، سُہ چھُ اَصٕل نفر۔ اچھا، وۄنۍ دِیٖزِ مےٚ واپس، ہاں؟ او، سُہ کٲلۍکٮ۪تھ مےٚ چھُ موٗش کٕنُن تہٕ بہٕ یُتھُے تہٕ تَبَے رَٹہٕ بہٕ پونٛسہٕ، اچھا۔ بہٕ واتناوٕ سُہ گَرٕ دۄدٕ ماز چھٔلِتھ، او، اچھا، سُہ چھُنہٕ پَیی، سُہ کیٛاہ مےٚ کَرو یوٗرۍ نیر۔ کیٛاہ گوٚو؟ ژےٚ ٲسیا پَے أمِس خانَس چھُ مول بٮ۪مار؟ نہ، مےٚ نَے ٲس پَیی۔ ییٚلہِ نہٕ ژےٚ پَے ٲسٕے، تیٚلہِ کَتھ کَڑیٛاے ژےٚ؟ تھاو أنٛدرٕ کَنہِ کاس کٮ۪مبَر ژھٕنِو۔ آ، سُہ کَتہِ زانہِ مےٚ کٲشِر کاکا؟ سُہ چھُ پَے، بہٕ دِمو پونٛسہٕ۔ بیٚیہِ روٚٹ مےٚ 200 رۄپیہِ سُہ أتی گَرٕ اَژنَس، بہٕ دِمو سُہ پونٛسہٕ واپَس۔ میون مولَن اوس مےٚ ناو تھوٚومُت ٹھگ خان، او، سُہ کیٛاہ پَے چھُ؟ مینوں بڑا امید ہے یہ جڑو نواں ویڈیو تم لوگوں نا دیکھنو ہے تو یہ تمہیں بڑو پسند آوے، تو اس نا شیئر کریں، اس نا لائک ضرور کریں، تو کمنٹ لکھنا نہ بھولیں۔ تو یو مارو۔ یِمن کتہِ ترِ فکرِ؟ کٲشِر پٲٹھی وَنُکھ مہربٲنی ژٕے کٲشُر چھُکھ، ژٕے کٲشُر چھُکھ۔ یُس تۄہہِ یہِ سون نوٚو ویڈیو وٕچھوٕ، اَسہِ چھُ سٮ۪ٹھاہ اُمید کہِ یہِ یِیِو تۄہہِ پسنٛد۔ اگر تۄہہِ یہِ پسنٛد آو، شیئر کٔرِو، لائک کٔرِو، کمنٹ کٔرِو، بیٚیہِ کٔرِو سۭتۍ سۭتۍ سٲنۍ چینل سبسکرائب، کشمیری راؤنڈرز۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل